یِمن لوٗکن کیٛاہ چھُ گژھان؟ یُس مرد چھُ نیران زنانہٕ بننہِ، ربِ کائنات سٕنٛدِس نظامس سۭتۍ چیلنج، نہ روزان سُہ مرد، نہ بنان سُہ زنان۔ یا زنانہٕ نیران مرد بننہِ، نہ روزان سۄ زنانہٕ، نہ بنان سُہ مرد۔ درہم برہم۔ تۄہہِ آسہِ بوٗزمُت تٔمِس مائیکل جیکسن سٕنٛز، زن سُہ گٮ۪ون وول اوس امریکن، تٔمۍ سٕنٛز آسہِ تۄہہِ بوٗزمُت کہِ تٔمۍ سٕنٛدۍ حالات کیٛاہ گٔے تٔمۍ سٕنٛدِ زندگی اندر، پتہٕ کِتھ پٲٹھۍ بنیو تٔمۍ سُنٛد موت تہِ المناک موت۔ اللہ تعالیٰ کٔرِن اَسہِ سارنٕے پنٕنۍ حفاظت۔ امہِ پتہٕ آو پتہٕ بیٛاکھ اکھ سٹیج تہِ اتھ اندر، یتھ منٛز أسۍ ونان چھِ ہومو سیکشویلٹی، یتھ منٛز دوٚپُکھ، ہے، وۄنۍ کیٛاہ یہِ خاتوٗن، یہِ کیٛازِ چھُ ضروٗری أمِس مردس سۭتۍ نکاح کرُن؟ مردسٕے سۭتۍ کٔرِن مرد، اَسہِ کیٛاہ مجبوٗری چھِ أمۍ سٕنٛز یہِ حظ یہِ زنانہٕ بنُن یا اہلیہ بنُن؟ نتیٖجہٕ درٛاو، گٔے تتہِ مردن ہٕنٛدۍ مردن سۭتۍ نکاح، یتھ أسۍ ونان چھِ لواطت شروع، بیٚیہِ خواتیٖنن ہٕنٛدۍ خواتیٖنن سۭتۍ نکاح، یتھ ونان چھِ سحاق۔ یہِ چھُ بیٛاکھ اکھ مُصیٖبت یُس مغربی دُنیاہس أمۍ فیمنسٹ موٗمٮ۪نٹن دیُن۔ أسۍ کرو مقارنہٕ، بہٕ آس کنکلوٗجنس کُن، اختتامس کُن۔ أسۍ کرو کمپیرزن۔ ربِ کائنات سٕنٛدِس نظامس سۭتۍ کمہِ کمہِ اندازٕ کوٚر أمۍ مغربی تحریٖکِ نسوانن مقابل؟ مغربی تحریٖکِ نسوان، یتھ أسۍ ونان فیمنزم۔ فیمنزم دپان زنانہٕ تہٕ مرد چھِ برابر۔ ربِ کائنات فرماوان، "ولیس الذکر کالانثی"، مرد چھُنہٕ خاتوٗنہِ ہٕنٛدۍ پٲٹھۍ۔ وۄنۍ چھُنہٕ مےٚ امیُک تفصیٖلس منٛز گژھنُک ٹایم۔ اگر تُہۍ وٕنکیٚنس گٔژھِو، سوشل میڈیاہُک چھُ زمانہٕ، سٔرٕچ انجن چھِ بے شُمار، تُہۍ گٔژھِو differences between men and women۔ یُس تہِ دُنیاہُک اسٹیبلشڈ ساینس چھُ، ماننہٕ آمُت ساینس چھُ، تتھ اندر لٔبِو تُہۍ ہتہٕ واد فرقہٕ مردس تہٕ خاتوٗنہِ درمیان۔ وۄنۍ کپٲرۍ کِنٮ۪تھ اوس یہِ مساواتُک فلسفہٕ؟ یہِ کپٲرۍ کِنٮ۪تھ اوس یتھ أسۍ ونان چھِ حقیٖقتس پٮ۪ٹھ مبنی فلسفہٕ؟ فیمنسٹ دپان، مرد تہٕ زنانہِ دِیِو کُنُے مقام۔ ربِ کائنات فرمان، "الرجال قوامون علی النساء بما فضل اللہ بعضهم علی بعض"۔ رب چھُ فضیلت دِوان، تٔمۍ دِژ مردس قوامیتٕچ فضیلت۔ فیمنسٹ دپان، وراثت دِیِو کورِ تہٕ نیٚچوِس برابر۔ ربِ کائنات فرماوان، "للذکر مثل حظ الانثیین"۔ أکِس مردٕ سُنٛد حصہٕ دۄن خواتیٖنن برابر۔ فیمنسٹ دپان، خاتوٗنہِ ہٕنٛز گوٲہی مٲنِو مردس برابر۔ ربِ کائنات فرماوان، "فرجل وامرأتان"۔ ییٚلہِ نہٕ مرد آسہِ، تیٚلہِ گٔے تٔمۍ سٕنٛزِ جایہِ زٕ خواتیٖن گوٲہی رٹنہٕ خٲطرٕ۔ فیمنسٹ دپان، زنانہِ مہ کٔرِو گرچہِ چار دیوٲری اندر قٲد۔ ربِ کائنات فرماوان، "وقرن فی بیوتکن"۔ میانیو بندیو، پننِس گرس اندر کٔرِو قرار۔ فیمنسٹ دپان، خاتوٗن کٔرتن پانے پانس نکاح، یہِ خۄش گژھٮ۪س تہِ کرِ۔ رسول رحمت صلی اللہ علیہ وسلم فرماوان، "لا نکاح الا بولی"، نکاح گوٚو سُہ یُس ولی کرِ۔ فیمنسٹ دپان، طلاق دی زنان تہِ، أمِس کیازِ دِمو نہٕ یہِ اختیار؟ ربِ کائنات فرمان، "اذا طلقتم النساء"، اے مردو، ییٚلہِ تُہۍ ٲسِو خواتیٖنن یہِ حظ یہِ طلاق دِوان۔ فیمنسٹ دپان، زنان تہِ ہیٚکہِ بٔنِتھ سربراہ، مگر ربِ کائنات سُنٛد ٹوٹھ نبی رسول رحمت صلی اللہ علیہ وسلم فرمان، "لن یفلح قوم"، سُہ قوم گژھِ نہٕ زٕہٕے تہِ کامیاب، "ولوا امرهم امرأة"، یِمو پنٕنۍ سربراہ بنٲو پنٕنۍ خاتوٗن۔ وۄنۍ چھُ دیٖنِ اسلامٕچ کتھ۔ دیٖنِ اسلام چھُ خواتیٖنن ہٕنٛدِس بارس منٛز نظامِ عدلُک قٲیِل۔ عدل گوٚو کیٛاہ؟ عدلس منٛز چھِ اسلامن ترٛےٚ طریٖقہٕ کٔرمٕتۍ اختیار۔ عدل گوٚو گۄڈٕ لفظی طور، یتھ أسۍ ونان چھِ جسٹس، سُہ گوٚو کس کیٛاہ واتہِ تٔمِس تہِ دِیِو۔ مثال کے طور پر اگر أسۍ زٕ موٚزوٗر انو کامہِ، اکہِ دۄہ کٔر أکۍ 800 ہٕنٛز کٲم، بیٚکۍ کٔر 12، تٔمِس دِمو۔ دوٚیمہِ دۄہ کٔر ہُمۍ 1200 ہٕنٛز کٲم، ییٚمۍ کٔر 800، تٔمِس دِمو تمہِ انداز۔ أتھۍ چھِ ونان جسٹس۔ مگر مغربی اِکویلٹی ہُنٛد فلسفہٕ چھُ ونان، ییٚمۍ 800 ہٕنٛز کٲم کٔر، تٔمِس تہِ دِیِو 1000، ییٚمۍ 1200 ہٕنٛز کٲم کٔر، تٔمِس تہِ دِیِو 1000۔ اسلامُک نظامِ عدل چھُ ونان، مرد تہٕ خاتوٗن، کُنہِ جایہِ چھِ یِم برابر، کُنہِ جایہِ چھُ مرد برونٛٹھ، کُنہِ جایہِ چھِ خاتوٗن برونٛٹھ۔ أتھۍ چھِ ونان نظامِ عدل۔ یِہوٚے نظامِ عدل کوٚر دیٖنِ اسلامن اختیار۔ تفصیٖل ورٲے ییٚلہِ أسۍ برابری ہٕنٛز کتھ کرو، انسان کے اعتبار مرد تہٕ خاتون برابر، مسلمان کے اعتبار مرد تہٕ خاتون برابر، مزوٗرۍ کے اعتبار جنت، رحمت، شفاعت، حوض کوثر، مزوٗرۍ برابر۔ وۄنۍ ییٚلہِ أسۍ مرد برونٛٹھ ترٛاوون، ذمہ دٲری کے طور پر چھُ مرد برونٛٹھ، نگہبٲنی کے طور پر چھُ مرد برونٛٹھ۔ وۄنۍ ییٚلہِ أسۍ خاتون برونٛٹھ ترٛاوون، یہِ چھِ تحفظ اعتبار أمۍ سٕنٛز گۄڈٕ انوٲرۍ۔ یعنی اگر اَسہِ گرس منٛز چھُ کوٗر تہٕ نیٚچوٗ، اَسہِ چھِ زیادٕ فکر تھاوٕنۍ کورِ ہٕنٛدِ تحفظٕچ۔ اَسہِ چھُ بیٚنہِ تہٕ بوے، اَسہِ چھِ زیادٕ تھاوٕنۍ خیال بیٚنہِ واتنُک۔ اَسہِ چھُ مول تہٕ موج، اَسہِ چھُ زیادٕ تھاوُن خیال ماجہِ ہُنٛد۔ یہِ چھِ رعایت، حفاظت، نگہبٲنی، اَتھ اندر چھُ زیادٕ أمِس خاتوٗنہِ ہُنٛد مقام۔ وۄنۍ ییٚلہِ أسۍ سٲرسٕے اَتھ فیمنسٹ یِمن انہِ گٹن وٕچھان چھِ، پتہٕ ییٚلہِ أسۍ اَتھ دینِ اسلام کِس، اَتھ رحمت کِس پیغامس وٕچھان چھِ، یُس رحمتُک پیغام مےٚ دۄیو لفظو سۭتۍ مۄکلوو نہٕ کینٛہہ، یِہوٚے بوٗزوٗ تۄہہِ وٕنِس تام تہٕ یِہوٚے بوٗزِو تُہۍ شام تام۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ نحمد الله تعالى ونصلي ونسلم على رسوله الكريم وبعد. قال الله تعالى: وليس الذكر كالأنثى. وقال رسول الله صلى الله عليه وسلم: إنما النساء شقائق الرجال. ربنا تقبل منا إنك أنت السميع العليم. اللہ تعالیٰ ہس کُن بے شمار حمد و ثنا، یُس اہل چھُ کہِ أسۍ روزو ہمیشہِ تٔمۍ سٕنٛدی حمد و ثنا بیان کران۔ محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ بے شمار درود و سلام، یِمن ہُنٛد حق چھُ کہِ أسۍ روزو ذکر اللہ بعد ساروی کھۄتہٕ زیادٕ آوٕرۍ تِمن تِہنٛدِس ذاتِ گرامیَس پٮ۪ٹھ درود و سلامس اندر۔ جمعیت اہل حدیث ضلع کۄلگام چھِ یتھ کتھِ خٲطرٕ لایق صد مبارک کہِ زمیٖندٲری ہٕنٛدِس یتھ انتہٲیی زیادٕ آورٮ۪رس اندر آو ییٚمہِ مبارک اجتماعُک انعقاد کرنہٕ۔ دعا کرو پروردگارا، یۄس تہِ کانٛہہ کوٗشش یتھ اجتماعس پتہٕ کنیتھ چھےٚ، سۄ کوٗشش ان یہِ اجتماع کرن والٮ۪ن، یہِ کوٗشش کرن والٮ۪ن آخرتس اندر بکار۔ بیٚیہِ کر دُنیاہس اندر تہِ اتھ پٮ۪ٹھ رٕژ موٚزوٗرۍ عطا۔ بیٚیہِ چھُ تۄہہِ سارنٕے تہِ مبارک کہِ تُہۍ ٲو پنٕنۍ مصروفیات وٕنکیٚنس ترک کٔرِتھ۔ مےٚ اوس راتھ یہِ پنُن ساتھی، سُہ آسہِ ییٚتی پہلگامُک، دوٚپُن، "زمیٖندٲری حض چھِ اَسہِ پیٖکس پٮ۪ٹھ۔" مےٚ ووٚنُس، "اَدٕ تیٚلہِ کُس یی اجتماعس منٛز؟" دوٚپُن، "مگر انشاءاللہ یِمو۔" بہرحال، یُس تُہۍ یہِ جذبہٕ ہاوان چھِو توحید و سنتس خٲطرٕ، دینِ مبینس خٲطرٕ، منہج سلفس خٲطرٕ، اللہ تعالیٰ یِتھ پٲٹھۍ اَسہِ یَتھ سایہِ بانس تل ییٚتہِ جمع کران چھُ، اللہ تعالیٰ کٔرِن آخرتس اندر اَسہِ پننِس سایس اندر جمع۔ یُس زن أزیُک بیٛاکھ اکھ مبارکُک موقعہٕ چھُ یتھ سٲرسٕے علاقس خٲطرٕ، سُہ گوٚو دارالعلومُک، یُس زن بنات یا گرلز ونگ یتھ أسۍ ونان چھِ، خواتینن ہُنٛد شعبہٕ، امِچ سنگِ بنیاد۔ امہِ اعتبارٕ چھِ أسۍ سٲری ییٚتنس اکھ بٔڑ بارٕ سعادت وٲلۍ کہِ أسۍ گژھو انشاءاللہ تاریخس اندر یہِ حض ضروٗر درج کہِ أسۍ چھِ انشاءاللہ رۄبہٕ سٕنٛدِ فضلہٕ سۭتۍ مؤسسین، بانی، بنیاد ترٛاون وٲلۍ، کٕن دِنہٕ وٲلۍ امہِ مبارک ادارٕکۍ۔ یہِ کوٗتاہ خٲر بنہِ انشاءاللہ رۄبہٕ سٕنٛدِ فضل و کرمہٕ سۭتۍ سانہِ خٲطرٕ، بنہِ سارنٕے ہٕنٛدِ خٲطرٕ انشاءاللہ۔ آز یتھ افتتاحی اجلاسس اندر یِنہٕ کہِ بدولت یہِ صدقہ جاریہ، اللہ تعالیٰ بنٲوِن اتھ ادارس اسہِ سارنٕے ہٕنٛدِ خٲطرٕ صدقہ جاریہ۔ امہِ پتہٕ چونکہ وقت چھُ مختصر، صحتٕچ ٲس مےٚ یِژھ پوزیشن کہِ مےٚ چھُ یہِ پنُن ساتھی تہِ سۭتۍ، اللہ تعالیٰ کٔرِن یِمن تہِ پنٕنۍ حفاظت، بیٚیہِ یِہِنٛدۍ نیک حاجات روا۔ اسہِ کٔرۍ واریاہ پروگرام اوترٕ پٮ۪ٹھ کینسل، مگر یتھ پروگرامس خٲطرٕ ووٚن مےٚ یہِ کینٛژھا گژھِ، انشاءاللہ أسۍ نیرو۔ بہرحال، تِکیازِ تُہُنٛد جذبہٕ، یُس زن سانٮ۪ن وابستگانن ہُنٛد چھُ، یتھ منہج سلفس سۭتۍ امِچ قربٲنی دِنہٕ والٮ۪ن ہُنٛد چھُ۔ یہِ جذبہٕ وٕچھِتھ چھُ انسان پننِس پانس انتہٲئی زیادٕ یِمن محنتن مقابلہٕ حقیٖر و فقیٖر سمجھان۔ بہرحال، اللہ تعالیٰ کٔرِن اتھ جذبس اندر اسہِ سارنٕے برکت عطا، بیٚیہِ کٔرِن اللہ تعالیٰ یہِ محنت قبوٗل۔ یُس زن اللہ تعالیٰ ہن مبعوث کٔرۍ سٲنۍ وتہٕ ہاوٕکۍ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تمہِ ساتہٕ کیٛاہ اوس عالمُک حال؟ تتھ کوٚر ربن پانے بیان کہ یخرجہم من الظلمات الی النور۔ انہِ گٹے انہِ گٹہٕ آسہٕ ژۄپٲرۍ۔ پرٛٮ۪تھ کُنہِ معاملس اندر ٲس تاریٖکی۔ اتھ اندر زول اللہ تعالیٰ ہن یہِ رسالتُک، یہِ نبوتُک، یہِ ہدایتُک شمع، یتھ أسۍ ونان چھِ، یتھ ربنٕے ٹائٹل دیُت، وما ارسلناک الا رحمة للعالمین۔ یِم انہِ گٹہِ تتھ زمانس اندر آسہٕ، تِمن اندر اوس اکھ انہِ گٹہٕ، سُہ گوٚو أمِس صنفِ نازُکس، أمِس بچی، یۄس زن یہِ انسانیتُک نصف چھِ، یہِ بچی، یہِ خاتوٗن، یہِ بیٚنہِ، یہِ کوٗر، یہِ موج، یہِ ٲس انتہٲئی زیادٕ مظلوٗم بناونہٕ آمٕژ۔ یُس یہِ آز أسۍ ادارس پٮ۪ٹھ، افتتاحس پٮ۪ٹھ امہِ قٕسمٕکۍ مضموٗن بوزناوان چھِ، اتھ چھِ یِہے ریلیونس کہِ اسہِ ترِ فکرِ کہِ یہِ ادارٕ کوٗتاہ زیادٕ اہم چھُ، تاکہِ أسۍ گنڈو ہول اتھ قربٲنی دِنس خٲطرٕ تہٕ محنتن تہٕ مشقتن ہٕنٛدِ خٲطرٕ۔ ترٛٮ۪ن لفظن اندر اگر أسۍ جمع کرو تمہِ زمانٕکۍ حالات، أمِس کورِ ہُنٛد زندگی کیٛاہ ٲس؟ نمبر 1، عار۔ یہِ اوس یِوان سمجھنہٕ عٲب۔ اللہ تعالیٰ کٔرِن رحم، سُہ دِیِن تمام مُسلمان بیمارن شفا۔ اگر کٲنٛسہِ انسانس تیُتھ بچہِ زیوِ، ییٚمۍ سُنٛد وجوٗدٕے باسہِ یہِ چھُ اکھ عٲب، أمۍ سٕنٛدِ خٲطرٕ تہِ تہٕ أمۍ سٕنٛدِس گرس خٲطرٕ، یِہے حالت ٲس أمِس بچی سٕنٛدِس ولادتس پٮ۪ٹھ سمجھنہٕ یِوان۔ نمبر 2 صورت حال ٲس کہِ أمۍ سُنٛد اگر وۄنۍ یہِ زِندَے تھاوٕنۍ چھےٚ، گۄڈٕنیُک فٲصلہٕ اوس آسان، یہِ کرون فوراً دفن، یِتھ پٲٹھۍ تُہۍ سٲری زانان چھِو۔ ترٛیٚیِم اوس آسان کہِ اگر وۄنۍ یہِ زِندَے تھاوٕنۍ چھےٚ، مگر ییٖژاہ تہِ سختی، یوٗتاہ تہِ ظُلُم، یوٗتاہ تہِ استحصال مُمکِن چھُ، تیوٗتاہ چھُ أمِس کورِ پٮ۪ٹھ کرُن جٲیِز۔ امیُک نقشہٕ کھیوٗنچ اللہ تعالیٰ ہن سورۃ النحل آیت نمبر 59 اندر۔ فرمووُن، وَإِذَا، وٕچھِو اکھ آیہ کریمہ تہٕ بس۔ رب فرمان، وَإِذَا بُشِّرَ أَحَدُهُمْ بِالْأُنثَىٰ۔ ییٚلہِ تِمن لوٗکن، یعنی یِمن اندر مبعوث گٔے حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ تِمن ٲس یِوان خوشخبری دِنہٕ تِمن اندر کٲنٛسہِ کہِ ژےٚ ہسا چھے سوٗزمٕژ سوزن وٲلۍ ربِ کائناتن کوٗر، ربن فرموو یہِ خوشخبری ییٚلہِ ٲس تٔمِس یِوان دِنہٕ، فرمان حال کیٛاہ اوس گژھان؟ فرمان، ظل وجهه مسودا۔ سوال کرِ اَسہِ کانٛہہ کہِ تۄہہِ کیٛاہ ضروٗرت یہِ دارالعلوم بناوُن؟ أسۍ دِمو جواب سورۃ النحل آیت نمبر 59۔ أسۍ دَپو صورت حال چھِ أمِس کورِ ہٕنٛز، ظل وجهه مسودا۔ کورِ مول چھُ آز بسا اوقات کورٮ۪ن ہٕنٛز حالت وٕچھِتھ، ییٚلہِ تٔمِس وننہٕ یِوان کہِ کوٗر، تٔمِس چھِ روز سیٲہی گژھان، تٔمِس چھُ بُتھِس رنٛگٕے بدلان، یہِ چھُ نقشہٕ کھینچان اللہ تعالیٰ۔ فرمان اللہ تعالیٰ، وهو كظيم، شرارت، غصہٕ، نفرت ٲس أمِس کورِ مٲلِس یِژھ گژھان کہِ دند اوس یہِ شرارتہٕ سۭتۍ قریب آسان کہِ تِم پھُٹن۔ یہِ اوس أمۍ سٕنٛز صورت حال آسان۔ بہٕ، پتہٕ مےٚ کوٗر، میٲنِس گرس اندر کوٗر۔ یہِ اوس أمِس نفرت تہٕ شرارتس اندر اوس یہِ دند چیران، یقینی اوس کہِ دند پھُٹان، یہِ ٲس گژھان صورت حال۔ امہِ پتہٕ فرماو اللہ تعالیٰ، يتوارى من القوم من سوء ما بشر به۔ پتہٕ اوس یہِ کورِ مول ژوٗرٕ ژوٗرٕ کران، دپان اوس، بہٕ نا روٗدُس نہٕ کٲنٛسہِ بُتھ ہاوُن لایق۔ کیازِ روٗدُس نہٕ بُتھ ہاوُن لایق؟ کہِ میٲنِس گرس اندر آیہِ کوٗر۔ امہِ پتہٕ کیٛاہ فرمان اللہ تعالیٰ؟ پتہٕ اوس یہِ أکِس ترددس اندر گژھان مبتلا۔ زیادٕ تِم تاریخ چہِ کتابہٕ تہٕ واقعات وننٕچ چھنہٕ مےٚ ضروٗرت۔ اسہِ چھُ یِہوٚے قرآن مجید سٮ۪ٹھاہ نقشہِ کھینچنہٕ خٲطرٕ کہِ کیٛاہ ٲس کورٮ۪ن ہٕنٛز صورتحال، تہٕ پتہٕ کرو أسۍ اتھ کمپیرزن کہِ یتھ زمانس منٛز چھا حالات بہتر کِنہٕ حالات چھِ بدتر۔ کیازِ چھِ ضروٗرت کورٮ۪ن ہٕنٛز تربیت؟ کیازِ چھِ ضروٗرت کورٮ۪ن ہٕنٛدِ تربیتی ادارٕ؟ کیازِ چھِ ضروٗرت کہِ اکھ مسلمان دپہِ بہٕ لگہٕ بلایہِ یِتھٮ۪ن ادارن؟ تِکیازِ أمِس چھِ کِتاب، یۄس کِتاب چھِ أمِس نقشہِ کھینچان کہِ ژٕ کر یاد ییٚلہِ مبعوث گٔے چٲنۍ وتہٕ ہاوٕکۍ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ کورِ مٲلِس اوس یہِ بوٚڑ یوٗتاہ تاوَن باسان، دپان اوس، "أيمسكه على هون"، وۄنۍ ہٮ۪مہ بہٕ ذلت ہمیشہٕ خٲطرٕ مٔلۍ تہٕ تھاوَن زِندَے، "أم يدسه في التراب"، کِنہٕ أمۍ سٕنٛدِ خٲطرٕ گوٚو دۄبہٕ ہن کھنٕنۍ، یہِ گٔے تٔتھۍ دۄبس اندر زِندَے دفن کرٕنۍ۔ سورۃ النحل، آیت نمبر 59۔ رسول رحمت صلی اللہ علیہ وسلم کِس زمانس منٛز کورٮ۪ن ہٕنٛز حالات یا أمِس صنفِ نازُکس تام انسان سُنٛد تصور، امیُک نقشہِ کھینچنس خٲطرٕ سٮ۪ٹھاہ۔ امہِ پتہٕ آے وۄنۍ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو کیٛاہ دیُت أمِس کورِ؟ نمبر 1، تِمو یہِ أمِس کورِ دیُت، سُہ بوٗزِو تُہۍ یتھ مجلس، یتھ اجتماعس اندر واریاہن موضوعاتن تحت۔ حقوق المرأة فی الاسلام، وومن رائٹس ان اسلام، یتھ پٮ۪ٹھ بے شمار کتابہٕ لیکھنہٕ آمژٕ چھِ، خواتینن ہٕنٛدۍ اسلامس منٛز حقوق۔ فكأنما أحيا الناس جميعا۔ بڑٕ ڈسپلن سان نیٖرزیو۔ یٔڈ چھِ ہمیشہِ دیٖنس اندر اکھ رُکاوٹ ہٮ۪کان بٔنِتھ۔ رب کٔرِن رحم۔ امیُک تھٲیزیو زبردست خیال۔ یِمن حالاتن منٛز ییٚلہِ اکھ انسان اوس گٔنٛزراوان مجلس منٛز، مےٚ چھِ ییٖژٕ کورِ دفن کرِمژٕ، یہِ اوس سمجھان سُہ پنُن کمال۔ رب کائناتن فرمو، ییٚمۍ اکھ نفس بچو، فكأنما أحيا الناس جميعا، تٔمِس چھُ ثواب، تٔمِس چھُ موٚزوٗرۍ کۭژاہ؟ زن تہٕ بچٲے تٔمۍ رویہِ زمینٕکۍ تمام انسان۔ وٕنکیٚنس چھِ 8 ارب انسان دُنیاہس اندر موجود۔ یِم انسان چھِنہٕ 8 اربٕے، یہِ چھُ آدم علیہ الصلوۃ والسلامن پٮ۪ٹھ قیامتس تام یِم تہِ انسان چھِ۔ ییٚمۍ انسانن اکھ کوٗر بچٲو، تٔمۍ بچٲو سٲرٕے انسانیت۔ اکھ جان بچو، تٔمۍ بچٲو سورُے انسانیت۔ زندگی ہُنٛد حق کمہِ اندازٕ دِژ امِچ تربیت اسہِ، ٹریننگ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ مول چھُ سمجھان بوٚڑ کمال چھُ کوٗر زندے دفن کرٕنۍ۔ رسول اکرم صلی اللہ علیہ وسلم چھِس بُتھِ یِوان، "من عال جاريتين أنا وهو في الجنة كهاتين"۔ ژٕ ما یژھان جنت؟ ژٕ ما یژھان جنتس منٛز مےٚ سۭتۍ روزُن؟ تیٚلہِ کر سا یِمن کورٮ۪ن پرورش، یِمن دِ زندگی، یِمن کر سرپرستی، یِمن کر آبیٲری، مےٚ سۭتۍ آسکھ جنتس منٛز۔ پروردگارا کر اسہِ تہِ تِہنٛز ساتھ تہٕ تِہُنٛد شفاعت نصیب۔ دوٚیِم یُس زن دین اسلامن رسول اکرم صلی اللہ علیہ وسلمو أمِس خاتوٗنہِ دیُت زندگی بعد رب کائنات سٕنٛدِ عطایگی سۭتۍ، سُہ گوٚو أمۍ سُنٛد عزت و وقار، أمۍ سُنٛد ریسپیکٹ، أمۍ سُنٛد آنر۔ کیٛاہ آو أمِس خاتوٗنہِ وننہٕ؟ ژوٗنٛٹھۍ چھِو تُہۍ سٲری زانان، تُہۍ کٔرِو اندازٕ تتھ سماجس منٛز یتھ منٛز خاتوٗنہِ اوس وننہٕ یِوان، حیوانن ہٕنٛدۍ پٲٹھۍ اوس أمۍ سُنٛد کاروبار کرنہٕ یِوان۔ یتھ اندر أمِس اوس یِوان، یہِ چھِ اکھ، بعض قوم ٲسۍ ونان، یہِ چھِ اکھ گندگی ہُنٛد مجموعہ۔ اتھ موقعس پٮ۪ٹھ فرمان رسول اکرم صلی اللہ علیہ وسلم، تۄہہِ ترِ فکرِ یِتھ پٲٹھۍ ژوٗنٛٹھٮ۪ن ہُنٛد علاقے چھُ، اللہ تعالیٰ کٔرِن تُہنٛدِس زِراعتس اندر تہِ، سٲنِس حلالس اندر تہِ برکت عطا۔ أسۍ چھِ ونان ژوٗنٛٹھِس زٕ اَڈٕ کٔرِتھ، زٕ حصہٕ کٔرِتھ۔ فرمان رسول اکرم صلی اللہ علیہ وسلم کہ انما النساء شقائق الرجال، یِم زن یِم خواتین چھِ، یِم مستورات چھِ، یہِ چھَنہٕ الگ کانٛہہ نعوذ باللہ چوپاین ہٕنٛز جماعت، یا چھِ أمۍ سٕے مردس، أمۍ سٕے انسانس زٕ اَڈٕ کٔرِتھ دوٚیِم حصہٕ أمۍ سٕنٛدی وجوٗدُک یہِ کران بیان حضرت رسول اکرم صلی اللہ علیہ وسلم۔ تُہۍ کٔرِو انداز۔ وٕنکیٚنس یُس زن معاملہٕ چھُ، حالانکہ فیمنزمٕچ کتھ چھِ کرٕنۍ، یتھ اندر سمجھان، فیمنسٹ چھِ سمجھان کہ دُنیاہس اندر یِم مذہب چھِ، تِمن اندر چھُ ساروی کھۄتہٕ زیادٕ ظالم مذہب، نعوذ باللہ، أمِس خاتوٗنہِ پٮ۪ٹھ دینِ اسلام۔ مگر یہِ چھُ سُے مذہب، ییٚمۍ مذہبن دوٚپ أمِس مُسلمانس، دوٚپنس، ژٕ چھُکھ یژھان جنت، الزم هل لك من أم، ون سا ژےٚ ما موج؟ اہن حض، موج حض چھم زندے۔ الزم رجليها فثم الجنة۔ ماجہِ ہٕنٛدۍ قدم رٹ لازم، تٔتنٕے چھِ جنتس واتکھ نہٕ، تٔتنٕے چھِ جنت۔ پروردگارا کر ماجن سانٮ۪ن مغفرت، سانٮ۪ن مالٮ۪ن تہِ کر مغفرت۔ یِہٕنٛز والدہ زندٕ چھِ، پروردگارا تِمن کر حفاظت۔ عزت و وقار دِنہٕ بعد کیٛاہ دیُت دینِ اسلامن أمِس خاتوٗنہِ؟ تِم دِتنس حقوٗق، یِمن حقوٗقن ہُنٛد تُہۍ یتھ انشاءاللہ اجتماعس اندر تفصیلی بیان بوٗزِو۔ مگر صرف چھِ مےٚ زٕ تۄہہِ شاہد امِکۍ عرض کرٕنۍ۔ نمبر 1، قرآنِ کریمُک ارشاد۔ فرمان رب کائنات، "ولهن مثل الذي عليهن بالمعروف"۔ خاتوٗنہِ کیٛاہ حق یی دِنہٕ؟ برابر یی خاتوٗنہِ، یِم تۄہہِ منٛز آسن واریاہ زانان پولیٹیکل سائنس، پتہٕ آسن تِم زانان، تتہِ چھِ ونان أسۍ رائٹس اینڈ ڈیوٹیز۔ ونان چھِ یہِ آیت کریمہ رب کائنات سُنٛد یہِ فرماوُن، فرماوان کہِ یوٗتاہ تُہۍ خاتوٗنن ڈیوٹی دِیِو، تیوٗتاہ پیٚیو تۄہہِ تٔمِس رائٹ تہِ دیُن۔ یوٗتاہ تُہۍ تٔمِس فرض کٔرِو عائد، تیوٗتاہ چھُ تۄہہِ تٔمِس حق تہِ ادا کرُن۔ دوٚیمٮ۪ن لفظن منٛز، یُس أمِس حق ادا کرُن چھُ، یہِ حق کُس دِیہِ أمِس؟ یہِ دِیہِ أمِس مرد۔ امیُک مطلب گوٚو، رب کائناتن فرموو یہِ ییٚمہِ اندازٕ کہِ یوٗتاہ تُہۍ أمِس ذمہٕ دٲری چھِو ترٛاوان، یِم زن مردٕ سٕنٛدۍ حق چھِ آسان، تِتھے پٲٹھۍ یِن أمِس حقوٗق تہِ دِنہٕ، یِم زن مردٕ سٕنٛز ذمہٕ دٲری آسہِ۔ امہِ پتہٕ ٲخری ایامن منٛز یہِ گژھِ ونُن تِمن لوٗکن، یِم سوشل میڈیاہس پٮ۪ٹھ زندیقیت چھِ پھٲلاوان تہٕ پیش چھِ کران حضرت رحمت للعالمین صلی اللہ علیہ وسلمن بحیثیت ظالم، نعوذ باللہ، خواتینن ہٕنٛدِ خٲطرٕ۔ تِمن گژھِ ونُن کہِ ٲخری ایامن منٛز یِم سٲنۍ پیغمبر کریم یوت ونو نہٕ، أسۍ ونو، "وما ارسلناک الا رحمۃ للعالمین"۔ رحمت للعالمین صلی اللہ علیہ وسلم چھِ فرماوان، "انی احرج علیکم حق الضعیفین"۔ بہٕ چھُسو تۄہہِ اندرٕ نیران، مگر نیران نیران چھُسو دۄن حقن ہٕنٛدِس بارس منٛز کھوژناوان۔ تِمن حقوٗقن ہُنٛد تھٲیزیو خیال۔ الیتیم والمرأة، اکھ تھٲیزیو یتیٖمن ہٕنٛدٮ۪ن حقوٗقن ہُنٛد خیال، یہِ نا یتیٖمن سۭتۍ زیادتی کٔرِو۔ بیٚیہِ تھٲیزیو أمِس خاتوٗنہِ ہُنٛد خیال، یہِ نا أمِس خاتوٗنہِ ہُنٛد کٔرِو استحصال۔ اس لیے یہِ أمِس خاتوٗنہِ شوٗبہِ ہا، تہِ دیُت أمِس رۄبِ کائناتن بذریعہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَتھ چیٖزس پٮ۪ٹھ گژھِ آسُن مُسلمانس ایمان۔ یاد تھٲیِو میون اکھ یہِ کلام، التماس۔ یُس اکھ انسان یہِ چیٖز چھُ تھاوان اعتقاد یا شبہ کہِ یہِ اسلام چھُ رحمتٕے رحمت، مگر نعوذ باللہ أمِس خاتوٗنہِ چھَنہٕ زیادتی کٔرمٕژ، چاہے سُہ یتھ ممبرس نہٕ کینٛہہ، حرمینن ہٕنٛدِس ممبرس پٮ۪ٹھ تہِ اگر سُہ گرٛزان آسہِ، کالجن تہٕ یونیورسٹین ہٕنٛدٮ۪ن تدریسی سیٹن پٮ۪ٹھ نہٕ، رویہِ زمینُک ساروی کھۄتہٕ بوٚڑ دانشمند ٲسۍتن، تٔمِس انسانس ٲسۍتن مُسلہٕ ووٚتھمُت تٔمۍ سٕنٛدِس بدنس سجدو تہٕ عبادتو سۭتۍ، یُس یہِ گُمان چھُ تھاوان کہِ اسلامن کوٚر خاتوٗنہِ ظُلم، تٔمِس انسانس چھُنہٕ ارحم الراحمین بیٚیہِ رحمت للعالمین سٕنٛدِس دیٖنس سۭتۍ کٕہٕنۍ تہِ واسطہٕ۔ جا کر کسی بھی عالم دین سے پوچھے، سُہ چھُ ایتھیسٹ، سُہ چھُ ملحد، سُہ چھُ زندیق، یُس رحمت للعالمین صلی اللہ علیہ وسلم نعوذ باللہ أمِس خاتوٗنہِ پٮ۪ٹھ ظالم آسنُک الزام لگایہِ۔ رۄبِ کائنات ارحم الراحمین، سُہ چھُکھ دپان سُہ چھُ نصف انسانیتس ظالم۔ رسول اکرم صلی اللہ علیہ وسلم یہود و نصاران، کفار و ہنودن، مجوسین خٲطرٕ رحمتٕے رحمت، سُہ چھُکھ دپان سُہ چھُ أمِس خاتوٗنہِ خٲطرٕ ظالم۔ ژےٚ تہٕ تِہنٛدِس دیٖنس کُس واٹھ پانہٕ ؤنۍ؟ وۄنۍ یِمو أسۍ ویسٹرن ورلڈس خٲطرٕ کُنتھ۔ یُس یہِ مغربی دُنیا چھُ، یہود و نصاران ہُنٛد دُنیا، عیسائین ہُنٛد، بیٚیہِ باقٕے عالمِ کفر یتھ أسۍ ونان چھِ، اتہِ گوٚو تقریباً آز برونٛٹھ 300 ؤری اگر أسۍ کتھ کرو۔ أمِس خاتوٗنہِ سۭتۍ اوس انتہٲیی زیادٕ یہِ حظ ظالمانہٕ رویہِ سماجس منٛز گژھان۔ وجہ کیٛاہ چھُ؟ وجہ چھُ کہِ اسلامٕچ رحمتٕے چھنہٕ حٲصِل۔ خاتوٗن ٲسۍ ونان، یہِ چھِ، بہٕ کرٕ نہٕ زیادٕ تفصیٖل، بہٕ کرٕ نہٕ زیادٕ زیوٗٹھ تقریر، مگر بہٕ یژھٕ کہِ تُہۍ بوٗزِو وٲنجہِ ہٕنٛدیو کنو سۭتۍ یِم مختصر کلمات۔ خاتوٗن ٲسۍ آز برونٛٹھ 200 ؤری ونان مغربی دُنیاہس اندر، یُس آز آو لِبریٹ کرنہٕ، آزاد کرنہٕ أمِس زنانہِ، پتہٕ وننہٕ کہِ أسۍ ہسا دِمہاوے ژےٚ، أسۍ بناووتھ ژٕ معزز، سُہ یی تھوڑا برونٛٹھ کُن۔ اتھ دُنیاہس اندر اوس خاتوٗنہِ ونان، نمبر 1، شیطان، امِچ ایویڈنس ہیٚکِو تُہۍ عالمہٕ چہِ تاریخ اندر لٔبِتھ۔ نمبر 2، یہِ ہسا چھےٚ نجس، یعنی پلیٖد، غلاظت۔ نمبر 3، یہِ ہسا چھےٚ حیوان۔ نمبر 4، اگر یہِ انسان چھےٚ، یہِ ہسا چھےٚ اڈٕلیچہِ انسان۔ نمبر 5، یہِ ہسا چھےٚ سۄ یۄس کُن نہٕ کُنہِ تہِ توجہٕچ چھےٚ ضروٗرت۔ یہِ اوس آز برونٛٹھ 200 ؤری تام، 150 ؤری تام ویسٹرن ورلڈُک أمِس زنانہِ متعلق نظریہ۔ پرٛٮ۪تھ کُنہِ ایکشنس چھِ پنٕنۍ ریئیکشن گژھان۔ امہِ کِس ریئیکشنس اندر ؤژھ اکھ تحریک اکھ مغربس اندر، یتھ أسۍ ونان چھِ فیمنسٹ موومنٹ، ییٚمِچ زیادٕ یُس زن اوریجن وننہٕ یِوان چھُ، سُہ چھُ فرانسس اندر آسان۔ یِم کیٛاہ چھِ کران؟ فیمنسٹ موومنٹ کیٛاہ گوٚو؟ یِم چھِ وۄتھان کہِ أسۍ ہسا أمِس زنانہِ پٮ۪ٹھ ہسا چھُ ظُلم گژھان، أسۍ ہسا کرو أمِس زنانہِ سۭتۍ انصاف۔ یہِ چھِ رٕژ کتھ۔ اوے کِنۍ ییٚلہِ تۄہہِ فیمنزمُک کلام یوٚژھوٕ زانُن، اَسہِ گژھِ پتہ آسُن، اصلاً چھِ فیمنزم صحیح۔ یتھ أسۍ ونان چھِ تحریک نسواں، یتھ أسۍ ونان چھِ أمِس زنانہِ خٲطرٕ، ہے، آواز، یہِ چھُ صحیح۔ تِمو دوٚپ أمِس زنان، اگر یہِ تہِ انسان، أمِس کیٛازِ یی نہٕ انسانٕے وننہٕ؟ اگر یہِ پتہٕ انسان، أمِس کیٛازِ یی نہٕ حقوٗق دِنہٕ؟ تُہۍ کِتھ پٲٹھۍ چھِو أمِس ونان حیوان، شیطان، نجس؟ یہِ کِتھ پٲٹھۍ ؤنِو تُہۍ أمِس متعلق؟ اس لیے اوٚتامَتھ چھُ باسان یہِ گوٚو صحیح، مگر امہِ پتہٕ ونان علماء، دپان برنامج حق و یراد بها الباطل۔ یہِ ہسا اوس حقُک پروگرام، بظاہر نعرٕ چھُ صحیح، سلوگن چھُ صحیح، مگر أنٛدرٕ یُس زن یہِ چھُ، اتھ اندر ہسا ٲسۍ پتہٕ باطل مراد، یعنی غلط مقصد آو واتنہٕ امی ناوٕ کہِ ذریعہٕ۔ مرحلہٕ کم آیہِ اتھ فیمنسٹ موومنٹس منٛز؟ ییٚتٮ۪تھ چھِ الحمدللہ پٔرۍمٕتۍ لیکھمٕتۍ بِہِتھ سٮ۪ٹھاہ۔ یہِ پزِ اَسہِ پرُن، یہِ پزِ اَسہِ وٕچھُن، تِکیازِ یوٚتام نہٕ انہِ گوٚٹ سمجھ یی، توٚتامَتھ یی نہٕ کٲنٛسے گاش سمجھ۔ اس لیے ضروٗرت چھِ کہِ انسانس یہِ وٕچھ، تاکہِ ژٕ گژھکھ تِم یِم زن یتھ زمانس منٛز ژےٚ سو کالڈ انٹلیکچوئل چھِ بنان، پتہٕ چھِ ژےٚ اتھ بارس منٛز تِم کالجن منٛز، یونیورسٹین منٛز، بڑٮ۪ن بڑٮ۪ن مجلسن منٛز چھِ ژےٚ تِم دپان، ہے نسا، یتھ بارس منٛز چھُ سا نہٕ بچٲنِس اسلامس سۭتۍ۔ ژےٚ گژھی پتہ آسُن دلیٖل چھےٚ کیٛاہ۔ یۄس یہِ فیمنسٹ موومنٹ چھےٚ، گۄڈٕنیُک مطالبہٕ کوٚر یِمو، خاتوٗنہِ دِیِو پنٕنۍ حقوٗق۔ بہٕ ہٮ۪کہٕ نہٕ تفصیٖل کٔرِتھ، بہٕ ونہٕ صرف تۄہہِ اَمِکۍ سٹیپس کیٛاہ گٔے۔ أمِس زنانہِ دِیِو سا حق۔ کتھ چھا صحیح کِنہٕ غلط؟ نہ حظ، جواب تہِ ؤنِو۔ کتھ چھِ صحیح۔ دوٚیِم آو وننہٕ، أمِس خاتوٗنہِ دِیِو سا اِکویلٹی، یعنی یہِ کٔرِوُن سا مردس برابر۔ یہِ چھا صحیح کِنہٕ غلط؟ سُہ یی برونٛٹھ کُنتھ۔ یہِ پرٛژھ نہٕ بہٕ تۄہہِ، یہِ چھا صحیح کِنہٕ غلط۔ ترٛیٚیِم آو وننہٕ، یہِ خاتوٗن کٔرِوُن سا لِبریٹ، یعنی یہِ کٔرِوُن سا آزاد۔ أمِس مہٕ تھٲیِو، کوٗر چھےٚ، وۄنۍ چھِ أمِس مٲلۍ سُنٛد بوزُن، بیٚنہِ چھےٚ، وۄنۍ چھِ أمِس بٲے سُنٛد بوزُن، اہلیہ چھےٚ، أمِس چھُ وۄنۍ خاندار سُنٛد بوزُن۔ یہِ پریشٲنی کٔرِو ختم، یہِ کٔرِوُن سا آزاد۔ نمبر 4 سٹیج ووت اتھ، دوٚپُکھ، خاتوٗن کٔرِوُن ییٚمہِ اندازٕ آزاد، أمِس نسا گژھِ نہٕ روزٕنۍ کٕہٕنۍ تہِ ریسپانسبلٹی۔ تمام ذمہٕ دٲریو نِش گژھِ یہِ مُچھِ گژھٕنۍ۔ یِتھ پٲٹھۍ خۄش گژھٮ۪س، تِتھ پٲٹھۍ کرِ۔ ہمسایہِ مُلکس منٛز چھِو تُہۍ بعضے بوزان، "میرا جسم، میری مرضی"، سُہ چھُ فیمنسٹ موومنٹُک یِہوٚے سٹیپ۔ پوٗنٛژِم سٹیپ آو اتھ اندر، سُہ گوٚو خواتیٖنن ہٕنٛز ہیجمنی، یعنی چودراہٹ۔ مرد ٲسۍ بنیمٕتۍ چودٕرۍ، وۄنۍ الٹاوو أسۍ یہِ، أسۍ بناووکھ مستوٗراتٕے چودٕرۍ۔ اوٚتام چھُو تۄہہِ ونان خاندارنہِ چھُ خاندارس روزُن فرمان بردار؟ نہیں، خاندارٕے روٗزِن خاندارنہِ فرمان بردار۔ کورِ چھُ بوزُن مٲلۍ سُنٛد، نہ، مولٕے بوٗزِن کورِ ہُنٛد۔ یہِ چودراہٹ الٹاوو أسۍ، أسۍ بناوون خاتوٗن چودٕرۍ، مرد بناوون أمۍ سُنٛد ماتحت۔ شیٚیِم سٹیج آو کہِ اکھ جنگ گژھِ مردن خلاف گژھُن کھڑا۔ یِمن تۄہہِ اندر یِمن چیٖزن پٮ۪ٹھ نظر چھِ، تِم آسن سٲنِس سماجس منٛز تہِ امِچ جھلک وٕچھان بسا اوقات۔ ییٚلہِ کُنہِ جایہِ گیدرِنٛگ چھےٚ گژھان مردن تہٕ مستوٗراتن ہٕنٛز، بالخصوٗص یِم زیادٕ ایجوکیٹڈ چھِ پانس ونان، تتہِ چھُ باسان عجیٖب، تتہِ چھُ باسان سانٮ۪ن بیٚنٮ۪ن، سانٮ۪ن کورٮ۪ن مرد یِہوٚے اکھ دُشمنا ہیوٗ، اکھ دٔرِندہ ہیوٗ، اکھ مُصیٖبتا ہیوٗ۔ یہِ چھُنہٕ تِمن سانٮ۪ن کورٮ۪ن خطا۔ اتھ دٮ۪ماغس پولیوشن کرنہٕ خٲطرٕ چھِ ؤری وادن ہٕنٛز محنت مغربی فیمنسٹ موٗمنٹن کٔرمٕژ۔ امہِ پتہٕ آو یہِ کرنہٕ کہِ مردس خلاف کٔرِو سا جنگ۔ مردس خلاف جنگس منٛز گژھِ تۄہہِ یہِ پتہ آسُن، فیمنسٹ موٗمنٹس منٛز مےٚ گوٚو حٲرتھ ییٚلہِ یہِ مےٚ بوٗز، ییٚلہِ میٲنِس تحقیٖقس منٛز یہِ آو کہِ فیمنسٹ موٗمنٹس منٛز گٔیہِ انتہا پسندی تہٕ ٹیررزمٕچہِ ونٛگہٕ تہِ کھڑا۔ یِمو دوٚپ، مردن خلاف کٔرِو جنگ، ییٖتیٛاہ مرد مٲرِتھ ہیٚکِوکھ، تیوٗتاہ ہسا چھُ تُہنٛدِ خٲطرٕ بہتر۔ وٕچھِو کوٚت تامَتھ چھُ واتان صورتحال۔ امہِ پتہٕ چھُ واتان اتھ اندر سٹیج اکھ، سُہ گوٚو، ہے، یہِ کُس سا ونان یہِ مرد چھُ تھوٚد، مرد چھُ سُپیٖریَر، مرد چھُ کیٛاہ تام، یہِ ہسا ونان دیٖن۔ کُس دیٖن ونان؟ واریاہ دیٖن، تِمن سارنٕے دیٖنن کٔرِو انکار۔ فیمنسٹ موٗمنٹ چھِ واتان کہِ یہِ دیٖننٕے کٔرِو انکار۔ اوے گژھِ تۄہہِ پتہ آسُن، تِم چھِنہٕ پتہٕ اسلام گٔیو دوٗر کی بات، یہوٗدیت، نصرانیت یا یتھ تہِ مذہبس منٛز مردس آسہِ سُہ تھزر، سُہ مذہبٕے چھِنہٕ تِم مانان۔ امہِ پتہٕ گوٚو الحادُک، ایتھیزمُک اکھ بوٚڑ بارٕ دور دورہ۔ یہِ گژھِ تۄہہِ پتہ آسُن، یُس زن دُنیاہس اندر بے دیٖنی پھٲلاونہٕ یِوان چھےٚ، تمیُک اکھ یُس زن سُہ ذٔریعہٕ چھُ، سُہ چھےٚ یِہوٚے خاتوٗن۔ چوٗنٛکہِ خاتوٗنہِ ہسا کٔرٕو زنانہِ پٮ۪ٹھ ظُلُم، دیٖنسٕے کٔرِو انکار، نعوذ باللہ۔ یہِ چھُ امہِ سۭتۍ الحاد تہٕ بے دیٖنی پھٲلاونہٕ یِوان۔ وۄنۍ اگر أسۍ وٕچھو اَمہِ فیمنسٹ موٗمنٹُک نتیٖجہٕ کیٛاہ، رِزلٹس کیٛاہ درٛاے، پتہٕ وَنہٕ بہٕ اِسلامن کیٛاہ دیُت، أتھۍ پٮ۪ٹھ کَرٕ بہٕ اِنشاءاللہ اختتام۔ یُس یہِ فیمنسٹ موٗمنٹ چھےٚ، اَمہِ محنتٕکۍ کۄم کۄم نتیٖجہٕ درٛاے؟ گۄڈٕنیتھ چھِ أسۍ وٕچھان، بظاہر باسیو مستوٗراتن اَسہِ ہسا لوٚب عزت۔ دوٚیِم سٹیج ووت، تِمن باسیو أسۍ ہسا گٔے یَلہٕ پہن۔ یِم چھِ سٹیجز سمجھٕنۍ، اَمہِ پتہٕ دِمو أسۍ اِنشاءاللہ اِسلامن کیٛاہ ووٚن، اِسلامن کیٛاہ دیُت۔ ترٛیٚیِم سٹیج ووت مگر ییٚلہِ یہِ خاتوٗن یَلہٕ ترٛاونہٕ آے۔ یہِ اوس رۄبِ کائنات سُنٛد نظام کہِ یہِ خاتوٗن نی نہٕ پرٛٮ۪تھ کانٛہہ پنُن فٲصلہٕ پانے کینٛہہ، أمِس گژھِ مردٕ سُنٛد فٲصلہٕ تہِ سۭتۍ آسُن۔ ییٚلہِ وۄنۍ مردٕ سُنٛد فٲصلہٕ أمِس نِش الگ کرنہٕ آو، یہِ گٔیہِ تباہ و برباد۔ تتھٕے چھِ ونان پتہٕ علماء، من التحریر الی التخریب، یعنی from liberation to destruction۔ آزٲدی پٮ۪ٹھ تبٲہی بربٲدی تام گوٚو أمۍ سُنٛد یہِ سفر طے۔ امہِ پتہٕ آیہِ یہِ خاتوٗن، وۄنۍ ییٚلہِ یہِ یَلہٕ ترٛاونہٕ آیہِ، خراب کرنہٕ آیہِ، امہِ پتہٕ آیہِ یہِ بناونہٕ غۄلام۔ أمِس خاتوٗنہِ چھُ وُنہِ تہِ دُنیاہس منٛز واریاہن جاین یہِ برٛم کہِ مغربی دُنیاہن کٔرنس بہٕ آزاد، مگر أمِس چھُنہٕ پَیی یہِ کہِ مےٚ سۭتۍ چھُ ساروی کھۄتہٕ زیادٕ استحصال چلان، ظُلُم چلان آزٲدی ہٕنٛدِس ناوس پٮ۪ٹھ۔ بہٕ دِمہٕ تۄہہِ لۄکٕٹ مثال۔ اسلامن ووٚن مرد زینہِ، خاتوٗن تہِ پالہِ سُہ۔ اگر خاتوٗن زینہِ، تٔمِس آو دِنہٕ اجازت شرعی دٲیرس منٛز، مگر حُکم آس نہٕ دِنہٕ کینٛہہ۔ خاتوٗنہِ ہٕنٛز کمٲیی چھنہٕ اسلامس منٛز حرام، مگر تٔمِس چھُنہٕ لٲزم تِتھ پٲٹھۍ، یِتھ پٲٹھۍ مردس چھُ زینُن لٲزم۔ مغربی دُنیاہن دوٚپ أمِس خاتوٗنہِ، "ژٕ کیٛازِ گرِ بِہِتھ تہٕ مٔہنی نیران کامہِ؟ ژٕ نیر پانے کامہِ۔" أمِس آو وننہٕ، "ژٕ گٔیکھ یَلہٕ گرِچہِ آزٲدی نِش، گرِچہِ قیدِ نِش۔" مگر أمۍ سُنٛد درٛاو نتیٖجہٕ، یہِ گٔیہِ مجبوٗر مٔزوٗر بننہٕ خٲطرٕ، یِتھ پٲٹھۍ یہِ مرد اوس کنہِ مٔزوٗرۍ، زِنۍ مٔزوٗرۍ، سیرِ مٔزوٗرۍ کران۔ تہٕ تۄہہِ گژھِ پتہ آسُن، یَس نہٕ پتہ آسہِ، تَس پزِ اَتھ کُنتھ توجہ دیُن۔ وٕنکیٚنَس چھُ مغربی دُنیاہَس اندر لچھِ واد تِم بالغ کورِ، یِم ییٚلہِ 18 ؤرشہِ وٲنٛسہِ چھِ واتان، کٔرِو اندازٕ دیٖنِ اسلام، سمجھو۔ اگر دیٖنِ اسلامس منٛز کوٗر آسہِ 80 ؤرِش، مول آسہِ 100 وُہُر، سُہ مول چھُ أمِس 60 ؤرشہِ کورِ ہُنٛد تہِ آسان فِکر مند تہٕ ذمہٕ دار۔ اگر تٔمِس مُمکِن گژھِ، سُہ کرِ موٚزوٗرۍ، اگر نہٕ سُہ بیٚچھِ، مگر أمِس کورِ دی نہٕ تکلیف واتنہٕ۔ یہِ مغربی ورلڈ، یِم زن یہِ أمِس کورِ دوٚپ، "ژٕ کروتھ أسۍ آزاد"، سُہ چھُ أمِس 18 ؤرِش یُتھُے تٔمِس چھُنہ ڈیٹ واتان، لتھ کڑان دروازٕ پٮ۪ٹھ، چھکان نٮ۪بر، زین تہٕ کھےٚ۔ تتہِ چھِ لچھِ واد بالغ کورِ وٕنکیٚنس سڑکن پٮ۪ٹھ ہونٮ۪ن ہٕنٛدۍ پٲٹھۍ آوارٕ زندگی گُزاران۔ تِہُنٛد مسلہٕ کیٛاہ چھُ؟ اَسہِ دوٚپُکھ گرِ، تُہۍ گٔیو بالغ، کٔرِو وۄنۍ پنُن چارٕ، اَسہِ مہٕ تُلِو تفریق۔ یِہے صورتحال گٔے أمِس زنانہِ سۭتۍ مغربی دُنیاہَس اندر۔ گوٚو، یہِ آیہِ اَکہِ طریٖقہٕ غۄلام بناونہٕ، مگر أمِس سۭتۍ سۭتۍ آیہِ مردٕ سٕنٛز اہانت تہِ کرنہٕ، تِکیٛازِ مردٕ سُنٛد یُس تھوٚد مقام، ایڈجسٹمنٹ رۄبِ کائناتن کٔرمٕژ ٲس، سُہ نظامٕے آو بگاڑنہٕ۔ نتیجہٕ درٛاو خاندان تہِ برباد، سماج تہِ تباہ و برباد، تہٕ ہیومن سٲرٕے سِوِلایزیشن، انسٲنی تہذیب تہِ تباہ و برباد۔ وۄنۍ اگر بہٕ امِچ تۄہہِ اکھ مثال دِمہٕ، یُس بربٲدی ہٕنٛز دِمہٕ بہٕ تۄہہِ اکھ مثال۔ دیٖنِ اسلامن تھوو مرد تہٕ خاتوٗن، یِمن درمیان آیہِ تھاونہٕ اکھ کشش اکھ، یتھ أسۍ ونان چھِ سیکشوئل اٹریکشن، جنسی خواہش۔ پتہٕ آو تمیُک حلال پروگرام دِنہٕ نکاح، پتہٕ آو وننہٕ اتھ اندر میلن اولاد، سُہ آسہِ تُہُنٛد صدقہ جاریہ، بیٚیہِ آسہِ عالمِ انسانیتُک امتداد۔ سُہ لگہِ تۄہہِ دُنیاہس منٛز تہِ بکار، آخرتس منٛز تہِ بکار۔ سُہ تھاوُن، سُہ پٲدٕ کرُن، سُہ پالُن، یہِ سورُے اے ٹُو زیڈ پروگرام عبادت۔ بوٗزِو وۄنۍ فیمنزمس منٛز کیٛاہ گوٚو۔ فیمنزمس منٛز اوس گۄڈٕنیتھ یہِ زنان، أمۍ دوٚپ، "چلو، مےٚ ہسا کٔر جنسی خواہش کٲنٛسہِ مردس سۭتۍ پوٗرٕ، یِم زن سیکشوئل ریلیشن چھِ، سۄ کٔر مےٚ بحال، وۄنۍ تتھ منٛز گژھٕ نہٕ بہٕ، تِمو کیٛاہ کوٚر تتھ دُنیاہس، سُہ چھُنہٕ مےٚ وننٕچ ضروٗرت۔ وۄنۍ یُس مےٚ یہِ بچہٕ آو، مےٚ دِیِو سا اختیار، بہٕ کرٕ ایبارشن۔ مےٚ کیٛازِ، اگر مےٚ یہِ بچہٕ آو مےٚ نِش، مےٚ کُس وَنہِ یہِ تھاوُن؟ مےٚ کیٛازِ یِیہِ اَتھ پٮ۪ٹھ جبر کرنہٕ؟ یہِ چھِ میٲنۍ ذمہٕ دٲری یا چویِس، بہٕ کرن یہِ ایبارٹ، بہٕ گِراوَن یہِ بچہٕ۔" امہِ پتہٕ ووت اکھ سٹیج اکھ، أمِس لوٚگ یہِ بچہٕ کھرنہِ۔ اتہِ ترِ اسہِ فکرِ دیٖنِ اسلامٕچ عظمت۔ یُس زن یہِ خاتوٗن چھےٚ، ییٚلہِ أمِس یہِ اختیار دِنہٕ آو، اسا چلو، وۄنۍ چھُے ژےٚ پانس تام، ژٕ تھاوہنا بچہٕ کِنہٕ کِہیٖنۍ تھاوہن۔ امہِ پتہٕ لوٚگ أمِس یہِ بچہٕ کھرنہِ۔ أمہِ دوٚپ، "نسا، مےٚ چھُ وۄنۍ بچہٕ کھران، مےٚ چھُنہٕ تھاوُنُے۔" نتیٖجہٕ چھُ نیران، یہِ چھُ بیٛاکھ اکھ سٹیج واتان وۄنۍ اتھ فیمنسٹ موٗمٮ۪نٹس منٛز، یہِ چھِ وۄنۍ بچہٕ تھاونسٕے کران انکار۔ چاہے حرام ریلیشن آسہِ، چاہے تِہنٛدِ اعتبارٕ لیگل ریلیشن آسہِ، یہِ ہسا چھِ میٲنۍ خواہش، بہٕ تھاوان بچہٕ کِنہٕ نہ، بہٕ ہٮ۪کہٕ انکار کٔرِتھ۔ أمۍ کوٚر لاسٹس بچہٕ تھاونس انکار۔ ییٚلہِ مغربی دُنیاہس منٛز امہِ، کٔرِو اسلامُک خیال، اسلام دپان أمِس، یُس ژےٚ یہِ زٲے، أمِس چھُ چانٮ۪ن کھۄرن تل جنت، تِکیازِ ژٕے زانکھ یہِ زیُن کیٛاہ گوٚو۔ بس، تمہِ علاوٕ چھُ یہِ زانان حضرت اللہ جل شان۔ مگر یُس یہِ مغربی دُنیا، أمۍ دوٚپ أمِس، دوٚپنس، "ژٕ ہٮ۪ککھ انکار کٔرِتھ؟" ؤژھ یہِ، دوٚپُن، "بہٕ ہٮ۪کہٕ انکار کٔرِتھ۔" امہِ پتہٕ آو اکھ سٹیج اکھ، یتھ اندر آو مغربس اندر، یُس زن یہِ شِکم چھُ، شِکمٕچ موٚزوٗرۍ گٔیہِ شروٗع۔ یعنی اکہِ خاتوٗنہِ دوٚپ، "مےٚ چھُنہٕ بچے تھاوُن۔" خاندارس اوس تھوڑا توجہ، دوٚپُن، "بچہٕ گوٚژھ آسُن، بہٕ کیٛاہ کرٕ؟" أمۍ دیُت ایڈ، "کانٛہہ خاتوٗنا ییٖتو، سۄ دیٖتو مےٚ یٔڈ کِرایہِ، یُتھ میون بچہٕ تٔمۍ سٕنٛزِ یٔڈ اندر پلہِ ہا۔" یہِ چھُ مغربی دُنیاہس اندر وٕنکیٚنس اکھ کاروبار چلان۔ اکھ خاتوٗن چھِ نیران، سۄ چھِ یٔڈ پنٕنۍ دِوان 9 رٮ۪تن کِراے۔ یہِ چھِ فیمنسٹ موٗمٮ۪نٹُک بہار۔ امہِ پتہٕ چھُ پکان بیٛاکھ اکھ سٹیج اتھ یِوان۔ وۄنۍ ییٚلہِ یِم یٔڈ کِرایہِ دِنہٕ واجنہِ گٔے کم، دوٚپُکھ، "کٔرِو سا مشیٖنہٕ تیار۔" یُس تُہۍ بوزان چھِو، ٹیسٹ ٹیوب بیبی۔ حالانکہ تتھ چھُ اکھ پہلو، یُس زن انفرٹیلٹی، یعنی مردن اندر یا خواتیٖنن اندر کینٛہہ تکلیف چھُ آسان، تمیُک علاج کے طور پر۔ مگر بیٛاکھ اکھ مسلہٕ یُس تتھ اندر چھُ، سُہ گوٚو، یہِ موج کیازِ کرِ پنٕنۍ شیپ، پنٕنۍ یہِ حظ یہِ یُس زن تٔمۍ سُنٛد فزیٖک چھُ، وجوٗد چھُ، یہِ کیازِ کرِ سۄ خراب؟ یہِ کیازِ پیٚیہِ پتہٕ 2 ؤرین أمِس بچس دۄد چاونہِ؟ یہِ ہسا گژھِ روزٕنۍ تِژھٕے صاف و شفاف۔ اتھ خٲطرٕ ہسا گٔے مشیٖنہٕ وۄنۍ کرنہِ اختیار۔ مشیٖنہٕ اختیار کرنہٕ بعد تہِ آیہِ نہٕ فیمنسٹن یٔڈ کینٛہہ۔ تِمو دوٚپ، مۄہنوٕے کیازِ نہٕ بنہِ نہٕ موج؟ مردٕے کیازِ دی نہٕ أمِس بچس جنم؟ اتھ خٲطرٕ چھِ وٕنکیٚنس ویسٹرن ورلڈس اندر یِوان مردن سرجری کرنہٕ۔ امہِ پتہٕ چھِ بسا اوقات تِم امہِ اندازٕ تِمن ہُنٛد وجوٗد بناونہٕ یِوان کہِ أمۍ سٕے زیٚوِ بچہِ۔ یہِ آو سورُے سُہ نظام بگاڑنہٕ۔ امہِ سۭتۍ ترِ تۄہہِ فکرِ کہِ اسلام تہٕ نظامِ کائنات، یہِ کِتھ پٲٹھۍ چھُ اللہ تعالیٰ سٕنٛز زٕ رحمتہٕ یتھ دُنیاہس اندر۔ ییٚلہِ یِمو دۄیو اندرٕ اکھ یی نہٕ سمجھن، بیاکھ کِتھ پٲٹھۍ چھُ گژھان درہم و برہم۔ ییٚلہِ وۄنۍ یہِ مردس تہِ آو وننہٕ، ژٕے بن موج، گوٚو امہِ قٕسمُک یہِ حظ یہِ ٹرینڈ شروع۔ پتہٕ آو بیاکھ اکھ، یُس زن تُہۍ وٕچھان چھِو وٕنکیٚنس ویسٹرن ورلڈس اندر، سُہ گوٚو سیکس چینج، جینڈر چینج کرُن۔ یعنی مرد، أمِس خاتوٗنہِ آیہِ نہٕ یٔڈ پنُن مقام لٔبِتھ، دوٚپنس، بٕے بنہٕ مرد، کٔر تٔمۍ پننہِ سرجری شروع، سُہ بنے مرد۔ مردن دوٚپ، وۄنۍ چھِ خاتوٗن ضروٗرت، بٕے کرٕ پنُن پان زنانہِ منٛز تبدیٖل۔ گٔے علاج شروع۔ یِتھ پٲٹھۍ چھِو تُہۍ وٕچھان، وۄنۍ وٕچھِو تُہۍ عجیٖب و غریٖب۔ کیٛاہ اوس تٔمِس ناو؟ Michael Jackson. شاید چھُ سُہ اکھ بٔڑ بارٕ مثال۔ یِمن لوٗکن کیٛاہ چھُ گژھان؟ یُس مرد چھُ نیران زنانہٕ بننہِ، رۄبِ کائنات سٕنٛدِس نظامس سۭتۍ چیلنج۔ نہ روزان سُہ مرد، نہ بنان سُہ زنان۔ یا زنانہٕ نیران مرد بننہِ، نہ روزان سۄ زنانہٕ، نہ بنان سُہ مرد۔ درہم برہم۔ تۄہہِ آسہِ بوٗزمُت تٔمِس مائیکل جیکسن سٕنٛز، زن سُہ گٮ۪ون وول اوس امریکن، تٔمۍ سُنٛد آسہِ تۄہہِ بوٗزمُت کہِ تٔمۍ سٕنٛدۍ حالات کیٛاہ گٔے تٔمۍ سٕنٛدِ زندگی اندر، پتہٕ کِتھ پٲٹھۍ بنیو تٔمۍ سُنٛد موت تہِ المناک موت۔ اللہ تعالیٰ کٔرِن اسہِ سارنٕے پنٕنۍ حفاظت۔ امہِ پتہٕ آو پتہٕ بیٛاکھ اکھ سٹیج تہِ اتھ اندر، یتھ منٛز أسۍ ونان چھِ ہومو سیکشویلٹی، یتھ منٛز دوٚپُکھ، ہے، وۄنۍ کیٛاہ یہِ خاتوٗن، یہِ کیٛازِ چھُ ضروٗری أمِس مردس سۭتۍ نکاح کرُن؟ مردسٕے سۭتۍ کٔرِن مرد، اسہِ کیٛاہ مجبوٗری چھِ أمۍ سٕنٛز یہِ حظ یہِ زنان بنُن یا اہلیہ بنُن؟ نتیٖجہٕ درٛاو، گٔے تتہِ مردن ہٕنٛدۍ مردن سۭتۍ نکاح، یتھ أسۍ ونان چھِ لواطت شروع، بیٚیہِ خواتیٖنن ہٕنٛدۍ خواتیٖنن سۭتۍ نکاح، یتھ ونان چھِ سحاق۔ یہِ چھُ بیٛاکھ اکھ مُصیٖبت یُس مغربی دُنیاہس أمۍ فیمنسٹ موٗمنٹن دیُن۔ أسۍ کرو مقارنہٕ، بہٕ آس کنکلوٗجنس کُن، اختتامس کُن۔ أسۍ کرو کمپیرزن۔ رۄبِ کائنات سٕنٛدِس نظامس سۭتۍ کمہِ کمہِ اندازٕ کوٚر أمۍ مغربی تحریٖکِ نسوانن مقابل؟ مغربی تحریٖکِ نسوان، یتھ أسۍ ونان فیمنزم۔ فیمنزم دپان زنانہٕ تہٕ مرد چھِ برابر۔ رۄبِ کائنات فرماوان، "ولیس الذکر کالانثی"۔ مرد چھُنہٕ خاتوٗنہِ ہٕنٛدۍ پٲٹھۍ۔ وۄنۍ چھُنہٕ مےٚ امیُک تفصیٖلس منٛز گژھنُک ٹایم۔ اگر تُہۍ وٕنکیٚنس گٔژھِو، سوشل میڈیاہُک چھُ زمانہٕ، سٔرٕچ انجن چھِ بے شُمار، تُہۍ گٔژھِو differences between men and women۔ یُس تہِ دُنیاہُک اسٹیبلشڈ ساینس چھُ، ماننہٕ آمُت ساینس چھُ، تتھ اندر لٔبِو تُہۍ ہتہٕ واد فرقہٕ مردس تہٕ خاتوٗنہِ درمیان۔ وۄنۍ کپٲرۍ کِنٮ۪تھ اوس یہِ مساواتُک فلسفہٕ؟ یہِ کپٲرۍ کِنٮ۪تھ اوس یتھ أسۍ ونان چھِ حقیٖقتس پٮ۪ٹھ مبنی فلسفہٕ؟ فیمنسٹ دپان، مرد تہٕ زنانہِ دِیِو کُنُے مقام۔ رۄبِ کائنات فرمان، "الرجال قوامون علی النساء بما فضل اللہ بعضهم علی بعض"۔ رۄب چھُ فضیلت دِوان، تٔمۍ دِژ مردس قوامیتٕچ فضیلت۔ فیمنسٹ دپان، وراثت دِیِو کورِ تہٕ نیٚچوِس برابر۔ رۄبِ کائنات فرماوان، "للذکر مثل حظ الانثیین"۔ أکِس مردٕ سُنٛد حصہٕ دۄن خواتیٖنن برابر۔ فیمنسٹ دپان، خاتوٗنہِ ہٕنٛز گوٲہی مٲنِو مردس برابر۔ رۄبِ کائنات فرماوان، "فرجل وامرأتان"۔ ییٚلہِ نہٕ مرد آسہِ، تیٚلہِ گٔے تٔمۍ سٕنٛزِ جایہِ زٕ خواتیٖن گوٲہی رٹنہٕ خٲطرٕ۔ فیمنسٹ دپان، زنانہِ مہ کٔرِو گرچہِ چار دیوٲری اندر قٲد۔ رۄبِ کائنات فرماوان، "وقرن فی بیوتکن"۔ میانیو بندیو، پننِس گرس اندر کٔرِو قرار۔ فیمنسٹ دپان، خاتوٗن کٔرتن پانے پانس نکاح، یہِ خۄش گژھٮ۪س تہِ کرِ۔ رسول رحمت صلی اللہ علیہ وسلم فرماوان، "لا نکاح الا بولی"، نکاح گوٚو سُہ یُس ولی کرِ۔ فیمنسٹ دپان، طلاق دی زنان تہِ، أمِس کیازِ دِمو نہٕ یہِ اختیار؟ رۄبِ کائنات فرمان، "اذا طلقتم النساء"، اے مردو، ییٚلہِ تُہۍ ٲسِو خواتیٖنن یہِ حظ یہِ طلاق دِوان۔ فیمنسٹ دپان، زنان تہِ ہیٚکہِ بٔنِتھ سربراہ، مگر رۄبِ کائنات سُنٛد ٹوٹھ نبی رسول رحمت صلی اللہ علیہ وسلم فرمان، "لن یفلح قوم"، سُہ قوم گژھِ نہٕ زٕہٕنۍ تہِ کامیاب، "ولوا امرهم امرأة"، یِمو پنٕنۍ سربراہ بنٲو پنٕنۍ خاتوٗن۔ وۄنۍ چھُ دیٖنِ اسلامٕچ کتھ۔ دینِ اسلام چھُ خواتینن ہٕنٛدِس بارس منٛز نظامِ عدلُک قائل۔ عدل گوٚو کیٛاہ؟ عدلس منٛز چھِ اسلامن ترٛےٚ طریٖقہٕ کٔرمٕتۍ اختیار۔ عدل گوٚو گۄڈٕ لفظی طور، یتھ أسۍ ونان چھِ جسٹس، سُہ گوٚو کس کیٛاہ واتہِ تٔمِس تہِ دِیِو۔ مثال کے طور پر اگر أسۍ زٕ موٚزوٗر انو کامہِ، اکہِ دۄہ کٔر أکۍ 800 ہٕنٛز کٲم، بیٚکۍ کٔر 12، تٔمِس دِمو۔ دوٚیمہِ دۄہ کٔر ہُمۍ 1200 ہٕنٛز کٲم، ییٚمۍ کٔر 800، تٔمِس دِمو تمہِ انداز۔ أتھۍ چھِ ونان جسٹس۔ مگر مغربی اِکویلٹی ہُنٛد فلسفہٕ چھُ ونان، ییٚمۍ 800 ہٕنٛز کٲم کٔر، تٔمِس تہِ دِیِو 1000، ییٚمۍ 1200 ہٕنٛز کٲم کٔر، تٔمِس تہِ دِیِو 1000۔ اسلامُک نظامِ عدل چھُ ونان، مرد تہٕ خاتوٗن، کُنہِ جایہِ چھِ یِم برابر، کُنہِ جایہِ چھُ مرد برونٛٹھ، کُنہِ جایہِ چھِ خاتوٗن برونٛٹھ۔ أتھۍ چھِ ونان نظامِ عدل۔ یِہوٚے نظامِ عدل کوٚر دینِ اسلامن اختیار۔ تفصیل ورٲے ییٚلہِ أسۍ برابری ہٕنٛز کتھ کرو، انسان کہِ اعتبار مرد تہٕ خاتوٗن برابر، مسلمان کہِ اعتبار مرد تہٕ خاتوٗن برابر، موٚزوٗرۍ کہِ اعتبار جنت، رحمت، شفاعت، حوض کوثر، موٚزوٗرۍ برابر۔ وۄنۍ ییٚلہِ أسۍ مرد برونٛٹھ ترٛاوون، ذمہ دٲری کے طور پر چھُ مرد برونٛٹھ، نگہبٲنی کے طور پر چھُ مرد برونٛٹھ۔ وۄنۍ ییٚلہِ أسۍ خاتوٗن برونٛٹھ ترٛاوون، یہِ چھےٚ تحفظ اعتبار أمۍ سٕنٛز گۄڈٕ انوٲرۍ۔ یعنی اگر اَسہِ گرس منٛز چھُ کوٗر تہٕ نیٚچوٗ، اَسہِ چھِ زیادٕ فکر تھاوٕنۍ کورِ ہٕنٛدِ تحفظٕچ۔ اَسہِ چھُ بیٚنہِ تہٕ بوے، اَسہِ چھِ زیادٕ تھاوٕنۍ خیال بیٚنہِ واتُن۔ اَسہِ چھُ مول تہٕ موج، اَسہِ چھُ زیادٕ تھاوُن خیال ماجہِ ہُنٛد۔ یہِ چھِ رعایت، حفاظت، نگہبٲنی، اَتھ اندر چھُ زیادٕ أمِس خاتوٗنہِ ہُنٛد مقام۔ وۄنۍ ییٚلہِ أسۍ سٲرسٕے اَتھ فیمنسٹ یِمن انہِ گٹن وٕچھان چھِ، پتہٕ ییٚلہِ أسۍ اَتھ دینِ اسلام کِس، اَتھ رحمت کِس پیغامس وٕچھان چھِ، یُس رحمتُک پیغام مےٚ دۄیو لفظو سۭتۍ مۄکلوو نہٕ کینٛہہ، یِہوٚے بوٗزوٕ تۄہہِ وٕنِس تام تہٕ یِہوٚے بوٗزِو تُہۍ شام تام۔ نچوڑ، یُس زن لاسٹ باٹم لاین یۄس مےٚ تۄہہِ سۭتۍ کتھ کرٕنۍ چھِ، اکھ گوٚو یِم مغربی دُنیا چہِ یِم فیمنسٹ ذلالتہٕ، دوٚیمہِ طرفہٕ گوٚو دینِ اسلامُک نظامِ عدل۔ وۄنۍ اگر کانٛہہ شخص ونان چھُ، از بنان دانشمند، دپان، نہ حض، اسلامُک یہِ کیازِ مانہٕ بہٕ؟ تٔمِس چھِ سانہِ خٲطرٕ رۄبن قرآنِ مجیدس منٛز کٔرمٕتۍ زٕ سوال۔ نمبر 1 سوال کوٚرنس سورۃ الملکس منٛز۔ سوال کوٚرنس کہِ یُس ژےٚ دُنیاہس اندر یِم نظام تہٕ یِم فلسفہٕ تہٕ یِم تھیوریز تہٕ یِم ڈاکٹرنز چھِ تہٕ یِم طریٖقہٕ کار چھِ، یِم ہا چھِ انسانہٕ سٕنٛدۍ۔ تہٕ دینِ اسلام چھُ، یہِ چھُ رۄبِ کائنات سُنٛد۔ مےٚ ونتا، الا یعلم من خلق وهو اللطیف الخبیر۔ مظفر صٲب چھِ اَسہِ ییٚمہِ علاقٕکۍ، اللہ تعالیٰ کٔرِن یِمن تہِ حفاظت۔ مےٚ چھَنہٕ ییٚمہِ علاقٕچ پَے۔ رب فرماوان گۄڈٕنیُک سوال، یُس زانان، ییٚمۍ پٲدٕ کوٚر، سُہ چھُنہ زانٲنی؟ انسانن اگر یہِ انسان پٲدٕ کوٚر، یہِ تہِ دی أمِس خٲطرٕ بہتریٖن طریٖقہٕ کار۔ مگر انسانن چھا انسان پٲدٕ کوٚرمُت؟ ییٚلہِ پٲدٕ کرن وول رۄبِ کائنات نظام دِوان چھُ، طریٖقہٕ کار دِوان چھُ، شریعت دِوان چھُ، تعلیٖمات دِوان چھُ، کیٛاہ پٲدٕ کرن وول چھُنہ زانان؟ امہِ پتہٕ دوٚیِم سوال کران سورۃ النحلس منٛز آیت نمبر 17س اندر فرماوان، افمن یخلق کمن لا یخلق۔ پٲدٕ کرن وول حضرت اللہ، نہ پٲدٕ کرن وول یہِ نابکار انسان۔ پٲدٕ کرن وول تہٕ نہ پٲدٕ کرن وول چھا برابر؟ ییٚلہِ نہٕ یِم برابر، دۄن ہٕنٛدۍ نظریات، دۄن ہٕنٛدۍ طریٖقہٕ کار، دۄن ہٕنٛدۍ پیغامات کتہِ آسن برابر؟ اس لیے اللہ تعالیٰ دِیِن اسہِ اتھ تس سٕنٛدِس رحمت کِس پیغامس قدر کرنُک توفیق۔ یُس یہِ ادارٕ ییٚتہِ کھُلان چھُ، امیُک مطلبٕے چھُ یِمن بچین ہٕنٛز اپ برنگنگ، یِہٕنٛز تربیت کرٕنۍ تٔتھۍ گاشہِ کِس صوٗرتس اندر، یُس گاش یِم سارے انہِ گٹہٕ مٹاونہٕ خٲطرٕ آو، یُس گاش ہٮ۪تھ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فیمنزمُک واز بوزُن گوٚو اکھ، مگر حقیقی طور پتہٕ اتھ پٮ۪ٹھ قائم و دائم روزُن گوٚو یِمے ہدایتٕکۍ، یِمے نوٗرٕکۍ مرکز تھاوٕنۍ آباد۔ انہِ گٹن ہُنٛد یُس زن وگوو چھُ، سُہ یی پانے وٹنہٕ۔ وصلی اللہ وسلم وبارک علی عبدہ و نبینا محمد وعلی آلہ وصحابتہ اجمعین۔